بٔتھۍ کوٚرُم تۄہہِ محبتٕچ یۄس نِشٲنی۔ ہنسی سے بھرے ویڈیوز، ڈراماز، ڈانس، مستی، میوزک، انٹرٹینمنٹ اور کامیڈی سے بھرا کشمیر کا اپنا یوٹیوب چینل رفیع آباد راؤنڈرز۔ Subscribe now. توبہ، توبہ، توبہ۔ خۄدایا، ییٚمۍ روزِ جان تھوٚوُم نہٕ کانٛہہ عزتھٕے۔ لوٗکھ آسن یِم تھۄکہٕ دِوان دٔرِتھ، دَپان آسن، یِمَن چھِ کالہٕ تہِ لَڑٲے، صُبحٲے تہِ لَڑٲے۔ اچھا، سُہ چھُ وَنان، بہٕ کَرٕ تٔمِس شَکھ لٔڑکہٕ سۭتۍ۔ خۄدایا، اگر بہٕ تٔمِس تَتہِ کَرٕ، مےٚ دِنہ گام دٔرِتھ تھۄکھ۔ بَجا ٲسِتھ کوٚر أمۍ کورِ ییٚروٕنۍ نٔیی۔ او عادلا! عادلو! کیٛاہ حظ؟ او تَلہ یوٗرۍ بَلہٕ۔ کیٛاہ اوس حظ؟ خۄدایا۔ وَن حظ خۄجہِ صٲب۔ او ژٕ وَن تہٕ مےٚ، ہُمِس نیوٗ تہٕ بَتہٕ، تٔمِس ہا گٔے یِم آز ترٛےٚ دۄہ فاقَے۔ تٔمِس حظ نِیے مےٚ بَتہٕ، سۄ چھَنہٕ مانٲنی کھیوٚن۔ کیٛازِ؟ سۄ چھِ دَپان، یہِ وال واپسٕے۔ او تٔمۍ ہا وول نہٕ مےٚ عزت سٲلِم۔ سُہ چھِ وَنان خٲلی مےٚ کَر ہُمِس سۭتۍ، ہُمِس سۭتۍ۔ ژٕ کَر کٲم، ژٕ دِ تٔمِس نظر، تٔمۍ کھیوٚوا بَتہٕ؟ دَپَس، دٔچھِنۍ مول چھُے آلو کَران۔ أکہِ، بہٕ حظ دِمہٕ نظر۔ جلدی گژھ، جلدی گژھ۔ خۄدایا، تاوَن۔ نازنیٖن یار میٛانہِ، یی چھُ مُلاقات۔ اے، خۄجہِ صٲب، خۄجہِ صٲب، تاوَن حظ چھُ پیوٚمُت۔ کیٛازِ؟ چھوٹی مالکِن چھِی نہٕ کمرَس۔ سُہ چھُنہ کمرَس منٛز؟ نہ حظ، نہ۔ ہاے خۄدایو، تاوَن ہا پیوٚم، مےٚ کیٛاہ آسَن لوٗکھ وَنان، ژٕ ما ژٔج تٔمِس شَکھ لٔڑکہٕ سۭتۍ۔ خۄدایو۔ او، اگر تٔمِس کینٛہہ کیُتھ آسہِ، ژٕ کَمہِ باپَتھ چھُکھ مےٚ ییٚتہِ تھوٚمُت؟ ژٕ ہا چھُکھ مےٚ تٔمۍ سٕنٛدِ باپَتھ تھوٚمُت ییٚتہِ۔ ژٕ چھُکھ نہٕ ہٮ۪کان اَکہِ لَٹہِ کِہیٖنۍ کٔرِتھ، وۄنۍ کَر ژٕ کٲم۔ بہٕ حظ اوسُس چاے بَناوان۔ او، کیٛاہ چاے؟ ژےٚ چھُکھ دۄہ راتھ آسان چاے بَناوان۔ ژٕ کَر کٲم، پانَس یہِ اَننہٕ بیٛاکھ نفر، أتۍ بِہِو زٕ زٕ میٛٲنِس گَرَس رٲچھ۔ او، مےٚ ووت عزتٕے، او، خۄدایَن اوس دیُتمُت، مگر عزتٕے ووت۔ اوہ، اوہ، ژٕ کَر کٲم، ژٕ وٕچھ، ژٕ ژھانٛڈ سُہ کوٚت گٔے، جلدی وٕچھ نہٕ، جلدی۔ بہٕ چھُسے بِہِتھ یوٚت کوٗنَس منٛز۔ مےٚ تھوٚوُکھ نہٕ عزتٕے کانٛہہ۔ خۄدایا، بہٕ یِمہٕ کوٗنَس منٛز، مےٚ نہ تھوٚوُکھ نہٕ کانٛہہ عزتٕے ییٚمہِ کورِ، خۄدایو۔ وۄنۍ چھا پَتہ، وَنان گژھِ نہٕ آسٕنۍ ہُمِس سۭتۍ ژٔجمٕژ، بہٕ ٹھہرٕ نہٕ نٮ۪برٕے نیرنَس۔ أتۍ اوس پَکھ گوٚمُت، ہورٕ یِیہِ صُبحَس یِیہِ مٔنٛزِم یور، وۄنۍ کیٛاہ کَرٕ بہٕ خۄدایا؟ محبت کرُن چھا گۄناہ بال یارو، محبت کرُن چھا گۄناہ بال یارو۔ خۄجہِ صٲب، خۄجہِ صٲب۔ وَنا۔ ژٕ نہ حظ رٔٹۍ زِ ٹٮ۪نشن، چھوٹہِ مالکِن آ۔ آیا؟ اہن حظ، آ، سۄ آسہِ ہُمِس نِش گٔمٕژ، بہٕ کیٛاہ، مےٚ کَتھ عزت روٗد؟ لوٗکھ ما ٲسۍ یَپٲرۍ وٕچھان؟ نہ حظ، سۄ حظ آیہِ گیٹہٕ کِنی مگر۔ ژےٚ سۭتۍ کٔر نا کَتھ؟ نہ حظ، نہ، سۄ کھٔژ سیوٚدُے ہیوٚر پنٛنِس کمرَس۔ ہیوٚر کھٔژا؟ اہن حظ۔ او، تٔمِس ہا وَن، تٔمِس ہا دِمہٕ بہٕ لورِ وٕنکیٚنَس۔ پَکھ بیٚہہ سا یِتھ کٔنۍ، پَکھ، کَر ژٕ پَنٕنۍ کٲم، پَکھ بہٕ وَنَے تٔمِس کیٛاہ کَرٕ بہٕ۔ بٔتھۍ کوٚرُم تۄہہِ محبتٕچ یۄس نِشٲنی۔ ہے، ہَتَے ٲسٕکھ کَتہِ ژٕ؟ ڈیڈا، بہٕ ٲسٕس ییٚتی۔ ہے، منٛدچھو ژٕ بٕتھِس چھَکھ اَتھ دِوان، زَن چھُے موٚمُت کانٛہہ۔ کیٛازِ؟ ژٕ کمرَس منٛز ٲسٕکھ، ژےٚ بَتہٕ سوٗزمُت مےٚ، ژٕ کیٛازِ ٲسٕکھ ژوٚلمُت؟ بہٕ گٔیَس سہیلی ہُنٛد، تٔمۍ کَرے فون، بہٕ گٔیَس توٗرۍ۔ سہیلی کیٛاہ تام، ژٕ چھَکھ وَنان کالہٕ تہِ سہیلی، صُبحٲے تہِ سہیلی۔ منٛدچھو ژٕ، منٛدچھو ژٕ، گام چھِ تھۄکھ دِوان دٔرِتھ، دَپان چھِ، یہِ چھِ کَران، أمِس چھِ کوٗر وَنان، بہٕ کَرٕ ہُتہِ گُرۍ وٲلۍ سٕنٛدۍ۔ نہ ڈیڈا، تِم حظ چھِ اَصٕل، ژٕ نہ چھُکھ نہٕ سَمجھٲنی یورٕچ کَتھ۔ مول زِندَے، بہٕ کَرٕ اَتھ بَجا، بوٗزتھا؟ ڈیڈا، سۄ چھِ مےٚ واریاہ وادٕ۔ اے، واریاہ وادٕ، ژٕ چھَکھ وَنان، یہِ تٔمِس کیٛاہ چھِ بیک گرٛاوُنٛڈ؟ ژٕ ہا شکٕل ذات چھِنہٕ کَرَکھ تہٕ کَرَکھ کیٛاہ ژٕ تَتہِ؟ سۄ چھِ اَصٕل بِزنِس۔ ژٕ پَشتاوَکھ، مگر وقت تہِ چھُے گوٚمُت۔ سۄ چھِ اَصٕل بِزنِس کَران، سۄ چھِ 30,000 رۄپیہِ نِوان رٮ۪تَس تنخواہ۔ 50,000، مےٚ ما لاگ نٔکھرٕ ؤکھرٕ کِہیٖنۍ۔ مےٚ تھوٚو مےٚ مٔنٛزِم یارَس فون کٔرِتھ، پَگاہ یی مٔنٛزِم یور۔ اگر مطلب اِنکار کوٚر نا، بہٕ دِمَے نہٕ ییٚتہِ بیٚہنَے، بہٕ کَڑَے أنٛدرَم تہٕ یہِ تھٲیزِ، یہِ تھوٚو مےٚ گۄڈٕنیتھٕے ؤنِتھ مےٚ۔ ٹھیٖک حظ چھُ، ڈیڈا چے ژٕ مرضی چھِ۔ آ، لَگَے۔ بیٚیہِ وۄنۍ سوزَے بہٕ بَتہٕ وَتہٕ کھیٚزِ آرام سان۔ اگر کَتھ تُجِس نا، فون وون چلووُتھ نا، پَتہٕ میون بُتھ ٲسی پَتہٕ خراب۔ یہِ تھوٚو مےٚ گۄڈٕنیتھٕے ؤنِتھ۔ گامَس منٛدچھو ژٕ، منٛدچھو ژٕ، عزت اوس مےٚ یَتھ گامَس منٛز سُے وولتھُم۔ ژٕ وولتھُم سٲلِم۔ بیٚیہِ تہِ بہٕ سوزَے ییٚمِس آیہِ بَتہٕ، ییٚمہِ کُن گژھکھ۔ بیٚہہ۔ خۄدایا، بہٕ کیٛاہ کَرٕ وۄنۍ؟ بٔتھۍ کوٚرُم تۄہہِ محبتٕچ یۄس نِشٲنی۔ ہاے خۄدایا۔ چارہ کینٛہہ، نتہٕ گژھِ مےٚ ہے، ییٚتہِ ما ترٛاوَم نَٹ پھیٖرِ وَنٹ پھیٖرِ کِہیٖنۍ۔ گۄڈٕ بوز یوکُن، یورٕ چھِ گام دِوان تھۄکھ دِرِتھ۔ ژٕ چھُسے وَنان ژھۄپہٕ کَر، بیٚہہ ژھۄپہٕ کٔرِتھ زَن تہِ نِنۍ کِہیٖنۍ۔ ییٚتہِ مےٚ مرضی گژھِ نا، بہٕ کَرَے ژےٚ تٔتی۔ اگر مےٚ بیٚیہِ بوٗز مےٚ وَدُن، بہٕ یِمے یوٗرۍ، بہٕ کَرَے لَتہٕ مۄنٛڈ ییٚتی، بہٕ دِمے پھٲسۍ۔ آ، پَگاہ چھِ یِم پَگاہ، بہٕ تھاوَے تیٲری کٔرِتھ۔ خۄدایا، نَتہٕ دِ وۄنۍ مے موت، بٕے گژھٕ مَرٕنۍ۔ خدارا مےٚ وَن تم خطا کیٛاہ مےٚ یارو، محبت کرُن چھا گۄناہ بال یارو، محبت کرُن چھا گۄناہ۔ اے میانہِ خۄدایا، أزچہِ کورِ چھِنہٕ وٕچھان مٲلِس ماجہِ ہُنٛد عزت کِہیٖنۍ۔ اچھا، آسہٕ تِم برٛونٛہِم کورِ، تِم ٲسۍ مٲلِس ماجہِ ہُنٛد عزت تھاوان بچٲیِتھ۔ اچھا، یورٕ چھُم وازَس ووٚنمُت، دوٚپمُت چھُس، ماز 10-30 کویِنٹَل أنۍ زِ۔ اچھا، وۄنۍ گژھِ نہٕ لاک ڈاوُن گژھُن یَتھ کٔشیٖرِ یَتھ۔ اچھا، پَتہٕ یِن تمام اَڑٕ مٔنٛزِکۍ ہوٗنۍ یَتھ گامَس ہٮ۪تَن۔ اچھا، مےٚ مارَن پَتہٕ یِم گامہٕ وٲلۍ، دَپَن، یِم خۄجہِ صٲبَن کوٚر ییٚتہِ وَرٕے۔ ہاے خۄدایا، مٔنٛزِم یورٕ کَران فون، شاید چھُ رُت کوٚرمُت اللہ تعالیٰ ہَن۔ ہیلو۔ ہیلو، السلام علیکم، ٹٲٹھۍ صٲب، ٹھیٖک چھِو حظ؟ آ، بہٕ حظ چھُس ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ اہن حظ، آ، بہٕ حظ چھُس ٹھیٖک۔ تُہۍ ؤنِو حظ یہِ، یِم خۄشوٕنۍ گۄلاب زٕ چھِنہٕ حظ، یِم حظ ٲسۍ وَنان، أسۍ سَمکھو پانہٕ یہِ اوس مےٚ وَنان ڈاکٹر 65۔ اَدٕ کینٛہہ چھُنہٕ، بہٕ اَنہٕ یہِ، سُہ چھا تیار، چھا تیار؟ مےٚ کوٚت چھُ اَنُن سُہ؟ اہن حظ، آ، سُہ حظ چھُ تیار۔ بہٕ حظ اوسُس وَنان، بہٕ چھُس یَتھ کِنۍ پارکہِ منٛز سَمکھٕ بہٕ یِمَن دۄن۔ ہے، کیٛاہ، وٕنہِ نہ سوزُن بہٕ وٕنہِ کوٗر، تُہۍ پیٲرۍزیوس تٔتی، پَتہٕ سوٗزیون یہِ، اورٕ سوٗزیون پَتہٕ یہِ سیوٚد گَرٕ۔ ٹھیٖک حظ چھُ، بہٕ حظ اوسُس وَنان، کانٛہہ سوٗزیو سۭتۍ۔ اچھا، کُنُے زوٚنُے چھُ گژھان مُشکِل۔ بہٕ سوزٕ، بیٚیہِ بوز یوکُن ژٕ۔ اگر تٔمۍ کوٚر نَے اِنکار، بہٕ گژھٕ ہے ژےٚ ناراض۔ مےٚ تھوٚومَے گۄڈٕنیتھٕے ؤنِتھ۔ ہے، وَلہٕ، سُہ نہ حظ چھُنہٕ کِہیٖنۍ پَرواے، سُہ حظ چھُ 65 وُہُر، سُہ حظ چھُ وٕنہِ جوان۔ سُہ کَتہِ حظ کَرِ اِنکار؟ تٔمِس حظ چھِ یہِ پَسنٛد، تٔمِس ہوو نہ حظ مےٚ أمۍ سُنٛد فوٹوٗ۔ ہے، کہِ بہٕ آوُس، بہٕ سوزٕ مےٚ کوٗر اوٗرۍ، تُہۍ پیٲرِو سۭتی، تُہۍ چھِو پیاران کینٛگر پارکہِ منٛز۔ ٹھیٖک حظ، تُہۍ کٔرِو حظ جلدی، کٔرِو حظ جلدی۔ چلو، ٹھیٖک حظ، ٹھیٖک حظ، ٹھیٖک حظ چھُ۔ ٹھیٖک حظ چھُ، اَدٕ کیٛاہ۔ خۄدایہِ بوٗزِن، خۄجہِ صٲب مٔرِن، بہٕ بنایم پراپرٹی ہُنٛد مٲلِک۔ او نالایکھا۔ وَن حظ خۄجہِ صٲب۔ مےٚ چھُ اوٗرۍ گژھُن، وَلہ میٛانہِ کورِ سۭتۍ چھُ اوٗرۍ گژھُن۔ کوٚت حظ چھُ گژھُن؟ وَلہ، وَلہ، ژےٚ وَنے بہٕ کَتھ۔ پَکھ حظ۔ ہتے گوٚبری، کر وۄنۍ یہِ پَرُن بنٛد، یہِ پَرُن نا چون نا مۄکلیٛاو۔ کیٛازِ؟ اللہ تعالیٰ ہن کوٚر سیٚدر، ژےٚ گٔے رِشتہٕ۔ تَتہِ ییٚمِس سۭتۍ گٔژھۍ پارکہِ، کینٛگر پارکہِ منٛز، تَتہِ یی ڈاکٹر 65۔ کیٛاہ؟ یہِ سُہ وَنہِ نا، اگر سُہ بٔڑ تہِ آسہِ نا، اِنکار کٔرۍزٮ۪س نہٕ۔ نہ، ڈیڈا۔ تِکیٛازِ یہِ سُہ ڈاکٹر، اللہ تعالیٰ ہن یوٚژھ نے، سوز نے ڈاکٹر۔ ڈیڈا، ژٕ چھُکھ یژھان یہِ پونٛسہٕ وول گژھِ مےٚ آسُن۔ بہٕ چھُس وَنان، مگر بہٕ گژھٕ خۄش روزٕنۍ، بہٕ ما روزٕ پَتہٕ زِندگی منٛز خۄش؟ ہے، سا روزُکھ خۄش آرام سان، سُہ آسہِ نِوان 40-50,000 نِوان سُہ تنخواہٕے۔ ژٕ کیٛاہ بیل کَتھ کَران؟ پَتہٕ ڈیڈا، تَمہِ سۭتۍ پونٛسو سۭتۍ چھُنہٕ سورُے آسان۔ مےٚ چھُنہٕ چون باز واز بوزُن کینٛہہ، ژٕ کَرَکھ ہُمِس رنٛگ ژٔلِس سۭتۍ۔ ژٕ کیٛاہ، سُہ لایہِ نہٕ ژور پونٛسہٕ۔ ییٚمِس سۭتۍ گٔژھۍ آرام سان کینٛگر پارکہِ منٛز، تٔمِس ؤنۍ زٮ۪ن، یہِ سُہ وَنہِ نا، تی ؤنۍ زِ، دِس، آ، بہٕ کَرٕ ژےٚ سۭتۍ، مےٚ چھُکھ ژٕ پَسنٛد، یِتھ کٔنۍ، یِتھ کٔنۍ۔ گۄڈٕ بوز یوکُن۔ وَن حظ۔ یا نیٖزٮ۪ن پانَس سۭتۍ۔ ٹھیٖک حظ چھُ۔ تَتہِ ییٖزیو آرام سان تٔمِس حٲضِر، پَتہٕ ییٖزیو آرام سان، نیٖزیو پانہٕ یَکجا ییٖزیو گَرٕ۔ ڈیڈا، بہٕ نہ ہٮ۪کَے نہٕ پنٛنہِ محبتٕچ قُربٲنی دِتھ۔ ژٕ ما کَر جَلد وَلد کِہیٖنۍ نہٕ، ژٕ روز تیار، أسۍ چھِ بۄن پیاران۔ ڈیڈا، بہٕ نہ روزٕے نہٕ زِندگی منٛز خۄش، ڈیڈا۔ ڈیڈا، بہٕ ہا مَرَے، بہٕ کھٮ۪مَے زَہر، اگر نہٕ مےٚ تٔمِس سۭتۍ کوٚر۔ خدارا مےٚ وَن تم خطا کیٛاہ مےٚ یارو۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِو؟ آ، ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ آ، ٹھیٖک، تُہۍ چھِو حظ ٹھیٖک؟ آ، ٹھیٖک۔ ژٕ وَن تہٕ مےٚ، ژےٚ کیٛازِ لوٚگُے ٹایم یوٗتاہ؟ اَسہِ حظ گٲڑی گٔے خراب، تَوَے ہُتہِ پٮ۪ٹھ پیوٚو پایدٔلۍ یُن وۄنۍ اَسہِ۔ اچھا، اچھا، کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ۔ اچھا، کٔرِو تُہۍ کَتھا وَتھا، بہٕ یِمہٕ ییٖتِس کالَس یورکُن پھیٖرِتھ۔ اَدٕ أسۍ کَرو کَتھا۔ کٔرِو، کٔرِو۔ تُہۍ چھِو حظ ٹھیٖک؟ آ، بہٕ چھُس ٹھیٖک۔ ژٕ وَن تہٕ مےٚ گۄڈٕ، ژےٚ چھُسے بہٕ پَسنٛد؟ اہن حظ، مےٚ حظ اوو تُہۍ پَسنٛد۔ تُہۍ کیٛاہ حظ چھِو کَران؟ ہے، بہٕ حظ چھُس ڈاکٹر، چھُس ڈاکٹر، ڈاکٹر 65۔ تۄہہِ چھِو حظ 65 قتل کٔرمٕتۍ؟ ہے نہ، مےٚ کَتہِ گٔے 65 قتل؟ بہٕ چھُس 65 وُہُر۔ اچھا، 65 وُہُر حظ۔ اہنہِ، اَدٕ کیٛاہ؟ اوہو۔ وَن تہٕ مےٚ ژٕ گۄڈٕ کَتھا اَکھ، مےٚ چھا مَس ٹھیٖک؟ اہن حظ، آ، تُہۍ حظ چھِو باسان یِہوٚے وَنوُنی ہیوٗ۔ ہَتہٕ کیٛاہ وَنوُنی ہیوٗ کیٛاہ چھُس باسان؟ ژےٚ کَرناوَتھ بہٕ عٲش، عٲش کَرناوَتھ، ژٕ مہٕ رَٹھ ٹٮ۪نشَن۔ بہٕ چھُس 50,000 تنخواہ نِوان۔ تہِ حظ چھِ مےٚ پَتہ تہٕ۔ خبر یہِ مٔنٛزِم یورا اوس، یہِ گوٚو خبر کوٚت غٲبٕے۔ خبر لٔڑکی ٲسا کِنہٕ کوٗر ٲسٕس کُس تام، ژےٚ پَتہ کوٚت گوٚو؟ وَن تہٕ مےٚ ژٕ، وۄنۍ کیٛاہ چھَکھ وَنان؟ بہٕ کیٛاہ حظ وَنَے؟ کیٛاہ وَنَے؟ ژےٚ کیٛاہ چھی، مطلب، پَسنٛد چھُس یا؟ یِتھ کٔنۍ حظ چھُ، آو مےٚ پَسنٛد تہٕ۔ چلو، تیٚلہِ چھُ ٹھیٖک، بہٕ کَرَے مٲلِس فون۔ وَلہٕ حظ، کینٛہہ نہ حظ چھُنہٕ پَرواے تہٕ بہٕ نیرَے وۄنۍ، مےٚ حظ گوٚو لیٹ۔ کینٛہہ چھُنہٕ اَدٕ کیٛاہ، مگر ژٕ مہ رَٹھ ٹٮ۪نشَن کُنہِ چیٖز، ژٕ کَرناوَتھ بہٕ عٲش۔ گۄڈٕ وٕچھ ژٕ کیٛاہ کَر، ژےٚ اَنَے بہٕ کیٛاہ ہار اَنَے بہٕ ژےٚ گۄڈٕ، زٕ ہار اَنَے بہٕ ژےٚ۔ ٹھیٖک حظ چھُ، وَلہٕ حظ، بہٕ حظ نیرَے۔ اَدٕ کیٛاہ نیر ژٕ۔ خدارا مےٚ وَن تم خطا کیٛاہ مےٚ یارو، محبت۔